أسۍ چھِنہٕ مرثی پران کینٛہہ، بہٕ چھُس نہٕ پران مرثی واریاہ کال برونٛہہ پٮ۪ٹھ ترٛوومُت چھُ یہِ۔ وۄنۍ چھُ تۄہہِ پتہ، تُہۍ چھِو زانان ییٚتٮ۪تھ۔ تُہۍ چھِو زانان ییٚتٮ۪تھ بہٕ کیٛاہ۔ یِمو کوٚرُس بہٕ مجبوٗر تھوٚد وۄتھنہٕ۔ خصوٗصاً آو شوکت۔ أمۍ دوٚپ، "نہ حظ، ژٕ روز اِستاد۔" مےٚ باسیو زَن چھُ رضوان ماب آغہٕ صٲبٕے کران آلو۔ اِستاد روز۔ وۄنۍ پیوٚو یاد مےٚ ییٚتٮ۪تھ یِہوٚے جاے ٲس آسان، یِمَے لُکھ ٲسۍ آسان، یِہوٚے مجلِس تہِ، لُکھ تہِ چھِ تِمَے، جاے تہِ سۄے۔ کھٔنۍ چھُ تۄہہِ لوگمُت، تارٕ چھو چارِمَژٕ، مگر سُہ صاحبِ ممبر۔ سُہ ممبر کَتہِ چھُ وٕنکیٚنَس؟ سُہ ممبر کَتہِ؟ یِہوٚے چھُ مگر أسۍ کرون یاد، بلا تشبیہ یِہوٚے حال اوس۔ ییٚلہِ صاحب خطیبِ ممبر سلونی درٛاو، شیرِ خدا علی مرتضیٰ علیہ الصلوۃ والسلام، اوٚتام گٔے فِکر، تَوَے کَرٕ بہٕ وسطٕے۔ بہٕ یاد دِہی کَرو بس۔ مےٚ چھُ پانسٕے کَرُن یاد دِہی بس۔ تہٕ ییٚمہِ ساتہٕ ضرب تَتھ آو، تۄہہِ چھُو یہِ بوٗزمُت، مےٚ چھُ تِمنٕے جنابن نِش بار بار بوزان۔ پتہٕ گوٚو صدا آسمٲنی۔ یہِ آواز گٔیہِ تمام دشت و در سٲرسٕے گٔیہِ یِم دروازٕ بنٛد۔ وۄنۍ کیٛاہ چھُ یہِ صاحبِ کلام وَنان؟ دَپان، کیٛاہ حال گوٚو؟ یِہوٚے۔ یہِ چھُ باسان حسبِ حالٕے۔ تَنہٕ کیٛاہ گوٚو؟ بس مۄختصر کَرو۔ تَنَے پانٛژھ۔ ؤنِو یَلہٕ کران۔ بیت الحرم ودان، سُہ محراب ودان۔ اَسہِ چھُ گوٚمُت تٔتھۍ لایق۔ دَکہٕ۔ ہاے، ہاے، یو۔ صدا ٲسۍ زٔمیٖن آسمان گژھان۔ علی، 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 یِتھ پٲٹھۍ بوٗزِو تُہۍ۔ صدا ٲسۍ گژھان۔ کیٛاہ ٲسۍ گژھان؟ یِہوٚے وۄنۍ فریاد ٲسۍ گژھان، ییٚلہِ حسنینو یِم فریاد۔ بہرحال، أتھی کرٕ بہٕ سمجھ۔ بوزن حسنین یِمے غٲبی صدا، آسمٲنی صدا۔ از سروشم صدا آے۔ فریاد، یعنی ہاے ہاے مقتدا پیو بر زمین، وۄنۍ کس کرو اقتدا؟ گوٚو نا ممبرس تہٕ محرابس ودان، ممبرس تہٕ محرابس ودان۔ مےٚ پیو یاد اتہِ، پزِ، مگر لفظ چھِنہٕ تِم، یِم حق ادٲیی ہٮ۪کن کٔرِتھ۔ جناب مرزا دبیر علیہ الرحمہ، ییٚمہِ ساتہٕ میٖر انیس وفات کران چھِ، تَمہِ پتہٕ چھِ تِم تٔمِس لیکھان قطعہ وفات۔ سُہ چھُ تَتہِ لیکھِتھ لوحِ تربتس تہِ، کِتھ پٲٹھۍ چھُ صادق یِوان ییٚتٮ۪تھ تہِ وۄنۍ۔ سُہ دپان، میٖر انیس، تَتھ چھُ لیکھِتھ تہِ تَتہِ، قلمس چھُ لیکھِتھ تَتہِ۔ آسمان بے ماہ کامل، سدرہ بے روح الامین، طور سینا بے کلیم اللہ، ممبر بے انیس۔ یعنی یہِ صاحبِ ممبر ہسا رو، صاحبِ ممبر رو۔ یہِ کیٛاہ گوٚو؟ دپان آسمان بے ماہ کامل۔ آسمانس رٲو 14ہِم زوٗن۔ انہِ گوٚٹ گوٚو۔ 14ہِم زوٗن رٲو۔ سدرہ بے روح الامین۔ دپان سدرۃ المنتہاہس روو جبرائیل امین۔ طور سینا بے کلیم اللہ۔ طورس رو کلیم اللہ۔ ممبر بے انیس، ممبرس رو انیس۔ دبیر لیکھان، أسۍ دپو ممبرس رو آغہٕ صٲب۔ اسہِ رو سُہ آغہٕ صٲب۔ أتھۍ ممبرس، اوے ٲسۍ یہِ فریاد گژھان، ماتم اوس امہِ کُے، ماتم چھُ دُنیاہس امے ممبرُک، نتیٖجہٕ چھُ تمہِ کُے وُنیُک تام پکان۔ سُے خطیبِ ممبر صلونی راوُن، سُے چھُ وُنیُک تام پکان نتیٖجہٕ۔ دپان یہِ حسنین ییٚلہِ آے، مےٚ کوٚر ماتم، مگر وۄنۍ دِمو أسۍ فریاد، تِہُنٛد فریاد ییٚلہِ کوریو بوٗز۔ تِمو کیٛاہ کوٚر؟ تِمو کیٛاہ کوٚر؟ تانۍ آیہِ لاران۔ پان ماران جناب زینب تہٕ اُمہِ کلثوم۔ آیہِ دۄنوَے بیٚنہِ لاران، آیہِ دۄنوَے بیٚنہِ اوتَتھ لاران۔ کیٛاہ کوٚرُکھ؟ دِتھ جاگہ بیٚنہِ۔ ہاکھ چھا ییٚتہِ بٔنِتھ؟ دِوان بُتھِ بُتھِ، بُتھ وُچھان بابس، بُتھۍ کٔرِتھ خوٗن آلوٗدٕ۔ مگر اَتہِ کۄس چھُ وۄنۍ؟ جناب زینب کیٛاہ چھِ کران؟ یعنی اَتہِ گژھن نا یَل تہِ شایان شان گژھٕنۍ۔ شان امیر المومنین سُنٛد۔ وَدُن تہِ گژھِ نا تَمے شانہِ گژھُن، الفاظ گژھن نا تَمے شانہِ۔ یِم شوٗبن اَتھ ماتمس، یِم شوٗبن اَتھ شانس۔ دَپہِ بِہِو۔ کیٛاہ سمجھ کران؟ کیٛاہ فریاد چھَس دِوان؟ یی چھا کران؟ أسۍ کس وُچھنہٕ بابو؟ بٔڑۍ بابہٕ چھا موٗجوٗد؟ بس، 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 بس۔ بس، یہِ تۄہہِ مۄختصر کر، مۄختصر۔ اَتٮ۪تھ ترٛاوٕ بہٕ أتی، بس، بس۔ جناب زینب سٕنٛدِ یہِ فریاد۔ مگر یِہوٚے، اگر نہٕ کربلٕچ ذِکِر گژھِ، جناب زینب ما کرِ راو۔ کُس اکھ، بس، بس۔ اللہ تعالیٰ تھٲینو قبوٗل، عزادٲری تھٲیِو قبوٗل۔ آغا صٲبُن روح روٗزِن رٲضی، مولا روٗزِن رٲضی، جناب زہرا روٗزِن رٲضی۔ بس، گرٛاو مہ کٔرِو جناب زینب۔ مےٚ اَمہِ ساتہٕ تہِ ووت کربلاہَس، اَمہِ ساتہٕ تہِ بابس برونٛہہ کنہِ، تۄہہِ کیٛازِ مٔشرووُ کربلا؟ تَمِچ کرٕ بہٕ مۄختصر ذِکِر۔ خبر آغا صٲب یِم تہِ، یہِ تہِ ما کرِ گرٛاو، بہٕ اوسُس کربلا بُتھِ وَنان۔ کربلٕچ کیٛازِ کٔرٕکھ نہٕ ذِکِر؟ بیٚیہِ چھُ ارشادِ معصوم تہِ، "إن كنت باكيا فأبك للحسين"۔ اگر کٲنٛسہِ پننِس پیٚیہِ وَدُن، ؤنۍ تہِ حسین مظلوٗمس۔ ؤنۍ تہِ امام حسینس، ؤنۍ تہِ امام حسینس۔ امام حسین وَدُن۔ ییٚمۍ آغا صٲبن ستھ عمر کٔر تاجدٲری امام حسین پٮ۪ٹھ زور دیُتُن، توصیف کوٚرُن، تاکید کوٚرُن، وصیت کٔرٕن اَسہِ۔ عزادٲری کٔرۍزیو رٲچھ، کربلا مٔشرٲوۍزیو نہٕ۔ امام حسین۔ تیٚلہِ ؤنِو، یَلہٕ کران تہٕ وَدان وَدان امام حسینس کُن۔ کیٛاہ وَدان؟ کھور ہے نٲزس ژھاران، تل چٲنۍ پتھر ترٛٲوِتھ۔ یہِ کوٚرُتھ ژےٚ، مگر تاجیدارن چانٮ۪ن کیٛاہ کوٚرُتھ؟ بس، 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 مۄخصر، مۄخصر کر۔ ییٚتی، ییٚتی، مۄخصر۔ کیٛاہ کوٚرُکھ؟ تُہۍ دیٖزیو نہٕ تھپھ، دیٖزیو نہٕ۔ مور ہاے علی۔ سٲری عزادار، عزادار سٲری۔ اما امام حسینُن عزادار أنِو یاد۔ تس کِتھ پٲٹھۍ کوٚرُکھ دۄکھٕ تُلُن کیٛاہ کوٚرُکھ تس؟ تس راہ کِتھ پٲٹھۍ کوٚرُکھ تس؟ آغا سید علی اکبر روزِ استاد، کیٛازِ عزادار چھُ، یہِ چھِ سٲری عزادار۔ صرف استاد امام حسین عزادارس۔ تُہۍ ؤنۍتو یتھ کران، یتھ کران، فِروق شاہ۔ ہاے ہاے فِروق شاہ۔ زٕ معصوم، کربلٕکۍ زٕ معصوم۔ جناب علی اصغر، بیٚیہِ جناب سکیٖنہ۔ بس، أتی ترٛاو وۄنۍ۔ کیٛاہ کوٚرہے یا حسین؟ کۄچھِ پٮ۪ٹھ مور۔ بہٕ دِمہٕ بٔڑِس دۄکھٕ لدس دعوت۔ یۄس ساے چھُ۔